أسۍ کیٛاہ چھِ کران ییٚمہِ ساتہٕ اَسہِ خانٛدر آسہِ؟ أسۍ چھِ سورُے رِشتہٕ کران رٲضۍ۔ ماس، پۄپھ، أسۍ چھِ سٲری رِشتہٕ رٲضۍ کران۔ اَکوے رِشتہٕ چھِ أسۍ ناراض کران، سُہ گوٚو اِسلامُک رِشتہٕ۔ اِسلامس چھِ أسۍ دپان، اَمہِ ساتہٕ دپان چھِس، ہے بلایا سا لگے، ژٕ چھُکھ مےٚ ٹوٹھ، مگر دۄن ترٛٮ۪ن دۄہن روز ژٕ نٮ۪بر کَنہِ۔ ونان چھِسا؟ عملی طور چھُ تی، دپان چھِس، ہے بلایا سا لگے، چانہِ خٲطرٕ چھُس بہٕ سٮ۪ٹھاہ لڑٲے وڑٲے تہِ چون جھگڑٕ وگڑٕ تہِ کران۔ چھُس نا؟ اوے فرمو، کلکم بنو آدم، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ کٔمۍ سُنٛد اولاد؟ آدم صٲبُن اولاد۔ وآدم خلق من تراب، آدم صٲب چھُ آمُت میٚژِ پٲدٕ۔ تھوٚد تہٕ بوٚڑ چھُنہٕ کٕہٕنۍ، ڈار، میٖر، بٹ، شیخ، وۄدُل، سفید، کرٛہُن، عربُک، عجمُک، پاکستٲنۍ، ہندوستٲنۍ، ترکی، عراقۍ، کٕہٕنۍ چھُنہٕ تھوٚد تہٕ بوٚڑ۔ تھوٚد تہٕ بوٚڑ چھا کانٛہہ؟ رۄبس نِش چھُ اَکوے آنریبل، ان اکرمکم عند اللہ اتقاکم۔ یُس تۄہہِ منٛز اللہ تعالیٰ ہس کھوژوُن آسہِ، سُے گوٚو تھوٚد تہٕ پتہٕ سُہ کرٛہُن چھا، وۄزُل چھا، عرٲقۍ چھا، ایرٲنۍ چھا، آو شخصا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ چھُ مےٚ کوٗر، یہِ چھَنہٕ مانان نِکاح کرُن۔ فرموس، اطع ابیک، پننِس مٲلۍ سٕنٛز کر اطاعت۔ ژٕے بالغ چھکھ، ژٕ کیازِ نہٕ مانان نِکاح کرُن؟ دوٚپُن، بہٕ چھَس نہٕ کران نِکاحس اِنکار، مگر مےٚ ؤنِو نِکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ اللہ، کوٗر کیٛاہ چھِ ٲسمٕژ؟ ییٚتہِ چھا سانٮ۪ن کورٮ۪ن پتہ؟ سانٮ۪ن گوٚبرن چھا پتہ؟ دوٚپُن، بہٕ نہ حض چھَس خانٛدرس کران اِنکار، بہٕ حض مانہٕ پننِس مٲلۍ سُنٛد، مگر تُہۍ چھِو روحٲنی مٲلۍ صلی اللہ علیہ وسلم، تُہۍ ؤنِو مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق یا رسول اللہ صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. وقال عليه الصلاة والسلام: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تُلۍ سفر کۭتیاہ بُزرگو، علمِ دین حٲصِل کوٚرُکھ۔ تُلۍ سفر کۭتیاہ بُزرگو، علمِ دین حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششہِ ہے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ وٕچھ خبر چھے ششہِ ہے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ ہا مسلمان، او مسلمان، یس دپان سُے بٔنۍ زِ ہے۔ ہا مسلمان، او مسلمان، یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ ساسہٕ بٔدی پٲوِکھ پتھر اتھ مانہزس أنۍ زِ ہے۔ ساسہٕ بٔدی پٲوِکھ پتھر اتھ مانہزس أنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل حٲصِل چھُ کیٛاہ؟ رِزِق سوزی حق دِلس، نقشِ توکل کھٔنزِ۔ رِزِق سوزی حق دِلس، نقشِ توکل کھٔنزِ۔ ہا مسلمان، او مسلمان، یس دپان سُے بنزِ۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنزِ۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنزِ۔ ہا مسلمان، نو مسلمان، یس دپان سُے بنزِ۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف ہذا، مہمانان گرامی، واجب الاکرام سامعین محترم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن بے شمار حمد و ثنا تہٕ حمد و تعریف، ییٚمہِ اکھ طویل مدت گُزرنہٕ بعد ییٚمہِ علاقہٕ کٮ۪ن مُسلمانن سۭتۍ أکِس عظیٖم رِشتس تحت ییٚتھٮ۪نس ملاقی سپدنُک توفیق کوٚر عنایت۔ اللہ تعالیٰ بنٲیِن یِم لحظات و لمحات سانہِ دُنیا و آخرت چہِ کامیٲبی ہُنٛد سبب پروردگار۔ درود و سلام ٲسِن سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ سٲری چھِ یتھ مجلسہِ اندر بحیثیت مسلمان وٕنکیٚنس تشریف فرما۔ مسلمانس یُس اللہ تعالیٰ ہن چھُ تمام انسانیتس مقابل وقار تہٕ مقام کوٚرمُت عطا، سُہ چھُنہٕ شکل صورت کہِ وجہ، مال و دولت کہِ سبب، خطۂ ارض کہِ سبب، مکان تہٕ دکان کہِ بدولت، عیال تہٕ دینار و درہم کہِ بدولت۔ سُہ وقار چھُ اسہِ اللہ تعالیٰ ہن کوٚرمُت عطا بدولت اسلام، ببرکت اسلام۔ کیازِ اللہ تعالیٰ ہس نِش چھُ محبوب سُے صاحب، ییٚمِس اسلام دیُت اللہ تعالیٰ ہن، ایمان کوٚر عطا پروردگارن۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کٔر باوت۔ فرمووُکھ، ییٚمِس سۭتۍ اللہ تعالیٰ خیر چھُ یژھان، ییٚمِس سۭتۍ اللہ تعالیٰ خیر چھُ یژھان، تٔمِس کیٛاہ چھُ اللہ تعالیٰ کران عطا؟ بعضے ہیٚکہِ سُہ غریٖب تہِ ٲسِتھ، بعضے ہیٚکہِ سُہ کمزور رنٛگُک تہِ ٲسِتھ، بعضے ہیٚکہِ سُہ دُنیٲیی طور ڈاوُن تہِ ٲسِتھ۔ تٔمِس ہیٚکہِ نہٕ سوشل سٹیٹس ٲسِتھ، تٔمِس ہیٚکہِ نہٕ دُنیٲیی ہاینیس ٲسِتھ، پورٹفولیو ٲسِتھ۔ سُہ ہیٚکہِ among all the people one way or other way, economically, socially, politically, collectively ہیٚکہِ سُہ مسلمان باقین مقابل کمزور ٲسِتھ۔ مگر اللہ تعالیٰ چھُ تٔمِس ونان، ژےٚ چھُے میون خیر شامل۔ ییٚمِس سۭتۍ اللہ تعالیٰ خیر چھُ یژھان، تٔمِس چھُ اللہ تعالیٰ دیٖنُک سوٗجھ بوٗجھ تہٕ دیٖنُک فہم و فراست کران عطا۔ من يرد الله به خيرا يفقهه في الدين۔ ییٚمِس سۭتۍ تہِ اللہ تعالیٰ خیر چھُ یژھان، تٔمِس چھُ اللہ تعالیٰ دیٖنُک فہم تہٕ دیٖنُک فقہ، دیٖنُک سوٗجھ بوٗجھ عطا کران۔ امی اسلامن دیُت وقار تہٕ مقام سانٮ۪ن اسلافن۔ یِہوٚے اسلام چھُ قیامتس تام اسہِ عزتُک ضامن۔ کیازِ فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران، نحن قوم أعزنا الله بالإسلام۔ أسۍ چھِ قوم، یِم جب رچھن وٲلۍ، یِم زمیٖندار، یِم بظٲہِر فار فلنگ ایریاہس منٛز زندگی ہٕنٛدۍ لحظات و لمحات بسر کرن وٲلۍ، مگر أسۍ چھِ honourable, respectable among all the people۔ تمام انسانیت منٛز چھِ أسۍ عزت و وقارٕکۍ مٲلِک۔ On what basis؟ کتھ بُنیادس پٮ۪ٹھ؟ اگر ہُم اسہِ سوال کرن، دپن، اسہِ تہِ چھِ مال و دولت، تۄہہِ تہِ چھِ مال و دولت، تۄہہِ تہِ چھُ سُے سٹرکچر، اسہِ تہِ چھُ سُے سٹرکچر، تۄہہِ تہِ چھِ کمپلیکس، اسہِ تہِ چھِ کمپلیکس، تۄہہِ تہِ چھِ زراعت، ثمرات، پھل، اسہِ تہِ چھِ یِم چیٖز۔ مگر تُہۍ کتھ بُنیادس پٮ۪ٹھ چھِو ونان، أسۍ ہسا چھِ تمام لوٗکن منٛز اللہ تعالیٰ ہن عزت و وقار سۭتۍ نوٲزمٕتۍ؟ شاید آسہِ اسہِ سارنٕے ہُنٛد اکوے جواب، It is only because of our religion. It is only because of our Islam. It is only because of our دین۔ یُس یہِ عزت چھُ اسہِ اللہ تعالیٰ ہن دیُتمُت، یہِ چھُ اسہِ کمہِ برکت دیُتمُت؟ اسلام کہِ برکت رب کائنات۔ فاروق اعظم رضی اللہ تعالیٰ عنہ کیٛاہ اوس ونان؟ نحن قوم أعزنا الله بالإسلام۔ أسۍ چھِ سُہ قوم یِمن اللہ تعالیٰ ہن عزت دیُت۔ کمہِ بدولت؟ اسلام کہِ بدولت۔ پتہٕ چھُ فاروق اعظم دِوان مسیج رضی اللہ تعالیٰ عنہ۔ فرماوان، فمهما ابتغينا العزة بغيره أذلنا الله۔ لوٗکو، یاد تھٲیزیو کتھ، اگر تُہۍ اسلام ترٲوِتھ باقٕے چیٖزن اندر عزت کٔرِو تلاش، سۄ آسہِ ذلت، سۄ آسہِ رسوٲیی، سۄ آسہِ پسپٲیی، سۄ آسہِ کمزوری۔ اسلام ترٲوِو نہٕ کینٛہہ، اسلام سۭتی چھُ عزت تہٕ وقار، اسلام سۭتی چھُ مقام تہٕ مرتب، اسلام سۭتی چھُ آنریبل تہٕ ریسپیکٹیبل۔ لہذا کٔرۍزیو اسلام فالو، اسلامس بٔنۍزیو وفادار و وفاشار، اسلامس بٔنۍزیو فرما بردار، اسلامس بٔنۍزیو اطاعت گزار، اسلامس بٔنۍزیو نالہٕ متہِ رٹن وٲلۍ، پتہٕ پتہٕ پکن وٲلۍ۔ اور اسلام چھُ تۄہہِ کمپلیٹ وے آف لائف۔ اسلامس اندر چھُنہٕ تۄہہِ کٕہٕنۍ تہِ چیٖز پوشیدٕ۔ لۄکٹہِ کھۄتہٕ لۄکُٹ معاملہٕ ٲسۍتن، بڑِ کھۄتہٕ بوٚڑ معاملہٕ ٲسۍتن، انڈیویجول معاملہٕ ٲسۍتن، کلیکٹیو معاملہٕ ٲسۍتن، نیشنل ایشو ٲسۍتن، انٹرنیشنل ایشو ٲسۍتن، یِم تہِ تۄہہِ معاملات چھِ، تِمن تمامن متعلق چھُ تۄہہِ کمپلیٹ گائیڈنس کران کُس؟ اسلام۔ اوے چھِ عربیس اندر چھِ فریز اکھ، گوٚبرو آسہِ بوٗزمٕژ، بہٕ پاو یادٕے یوت۔ عربیس اندر چھِ ونان، الحق ما شهدت به الأعداء۔ یا چھُ کینٛژو لیوٚکھمُت، الفضل ما شهدت به الأعداء۔ عزت، وقار، مقام، بلندی، عظمت گٔے سۄے، ییٚمِچ گوٲہی غٲر دِن۔ حق گوٚو سُے، ییٚمِچ گوٲہی غٲر دِن۔ غٲر چھِ کران اعتراف۔ Islam is the only religion which appeal to every age. اسلامٕے یوت چھُ وٲحد سُہ دیٖن یُس تمام ادوارن اندر چھُ ایپلیکیبل، ایپریشیبل۔ تمام ادوارن اندر کُس چیٖز چھُ اپناونس قٲبِل، عملاونس قٲبِل، فالو یتھ اسہِ پزِ کرُن، سُہ کُس چیٖز چھُ؟ سُہ چھُ اسلام۔ سُہ کُس چھُ؟ اسلام۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو اوے، فرمووُکھ، یہِ اسلام یُس ربن تۄہہِ عطا چھُ کوٚرمُت، یُتھ نہٕ تۄہہِ خیال آسہِ یہِ اسلام رُکہِ، نہ۔ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم چھُ گٔمٕتۍ بشارت اَسہِ دِوان۔ فرمووُکھ، لا يبقى على الأرض بيت ولا وبر ولا مدر إلا أدخله الله كلمة الإسلام بإد عضيد أو دل دليل۔ میانیو اُمتیو، خوشخبری بوٗزِو، خوشخبری بوزناون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ پیغمبر صلی اللہ علیہ وسلم پننہِ زبٲنۍ مبارکہٕ کران بیان۔ اتھ چھُ أکۍ کٲشِر نعت خوانن ووٚنمُت۔ دوٚپُن، آنچہِ گُفت سیدو دنیا و دین۔ فارسی پٲٹھۍ ووٚنمُت کٲشِر أکۍ نعت خوانن اکھ۔ دوٚپُن، آنچہِ گُفت سیدو دنیا و دین، بود آن ارشاد رب العالمین۔ ییٚلہِ بوزِ، یہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھے پتہ حدیث مبارکس متعلق کیٛاہ گژھِ آسُن چون منہج، چون ایمان تہٕ چون اقرار؟ بود آن ارشاد رب العالمین۔ زبانِ مبارک چھُ رسول اکرم صلی اللہ علیہ وسلم، مگر فرمان چھُ کٔمۍ سُنٛد؟ رب کائنات سُنٛد۔ فرمان کٔمۍ سُنٛد چھُ؟ رب کائنات سُنٛد۔ وۄنۍ ییٚلہِ ژےٚ فرمان آسی برونٛہہ کُن واتان، ژٕ کیٛاہ آسٮ۪کھ کران؟ آنچہِ ثٲبت شُد بہ اخبار رسول۔ ییٚلہِ ولن وول آسہِ ونان، یہِ ہسا چھُ ثٲبت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، چون کیٛاہ گژھِ کردار آسُن؟ آنچہِ ثٲبت شُد بہ اخبار رسول، با دل و جانم کنم آرا رسول۔ پنُن سر ٲسۍ زِ جُکاوان، پننہِ چشمہٕ ٲسۍ زِ جُکاوان، پنُن وجوٗد ٲسۍ زِ نمراوان۔ ییٚلہِ بوزان آسٮ۪کھ، یہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اسلام واتہِ پرٛٮ۪تھ کُنہِ خطۂ ارضس تام۔ کٕہٕنۍ تہِ مکان روزِ نہٕ، کٕہٕنۍ تہِ صحرا روزِ نہٕ، کٕہٕنۍ تہِ بیابان روزِ نہٕ، کٕہٕنۍ تہِ علاقہٕ روزِ نہٕ، إلا أدخله كلمة الإسلام۔ یوٚت نہٕ دٲخل کرِ کلمہ اسلامس پروردگار۔ پرٛٮ۪تھ کُنہِ شہرس تام واتنایہِ، پرٛٮ۪تھ کُنہِ خطۂ ارضس تام واتنایہِ یتھ اسلامس پروردگار۔ پتہٕ بعز عزيز، یُس اسلام وٲتِتھ اسلام کرِ قبول، عزت دِیس پروردگار۔ کیٛاہ دِیس پروردگار؟ عزت دِیس پروردگار۔ یُس اسلام وٲتِتھ اسلام کرِ ریجیکٹ، اسلام اپنایہِ نہٕ پننہِ زندگی اندر، فرمووُکھ، أو ذل ذليل، ذلیل کرٮ۪کھ ذاتِ پاکِ حضرت اللہ۔ وجہ کیٛاہ آسہِ؟ یِم آسن نہٕ اسلامس گٔمٕتۍ عملاونہٕ خٲطرٕ تیار، اسلامس گٔمٕتۍ اپناونہٕ خٲطرٕ تیار، اسلامس گٔمٕتۍ نالہٕ موٚت کرنہٕ خٲطرٕ تیار۔ یِہوٚے اسلام چھُ ونان، یُس أسۍ اسلام چھِ بوزان، یُس أسۍ اسلام چھِ ونان، یُس أسۍ اسلام چھِ اپناوان، الحمدللہ، یِہوٚے اسلام چھُ ونان۔ دپان، ییٚلہِ تُہۍ خاندر آسِوٕ، ییٚلہِ تُہۍ خوشی آسِوٕ، تُہۍ کٔمِس ٲسِو پرٛژھان؟ گوٚبرۍ میٲنۍ، تھٲیزیو توجہ۔ یِم مہمان چھِ، یِم تہِ تھاوَن توجہ۔ سٲری عزیز تہٕ شفیق تھاوَن توجہ۔ یہِ اسلام کیٛاہ وَنان؟ دَپان، ییٚلہِ تۄہہِ خاندر آسہِ، ییٚلہِ تۄہہِ غم آسہِ، ییٚلہِ تۄہہِ خوشی آسہِ، تُہۍ کٔمِس پتہٕ پتہٕ پٔکِو؟ دُنیا کرِ تۄہہِ آلو، ؤلِو مےٚ پتہٕ پتہٕ۔ رسم کرِ تۄہہِ آلو، ؤلِو مےٚ پتہٕ پتہٕ۔ رٮ۪واج کرِ تۄہہِ آلو، ؤلِو مےٚ پتہٕ پتہٕ۔ بدعات کرن تۄہہِ آلو، ؤلِو اسہِ پتہٕ پتہٕ۔ خرافات کرن تۄہہِ آلو، ؤلِو اسہِ پتہٕ پتہٕ۔ اسراف کرِ تۄہہِ آلو، ؤلِو اسہِ پتہٕ پتہٕ۔ مگر تُہۍ کٔمِس پتہٕ پتہٕ پٔکِو؟ تُہۍ پٔکۍزیو اسلامس پتہٕ پتہٕ۔ دُنیا کیٛاہ کرِ تہٕ کیٛاہ نہٕ کرِ، تُہۍ چھِو مسلمان۔ اور مسلمان کٔمِس چھِ ونان؟ عربی پٲٹھۍ چھِ ونان مسلم تٔمِس اوٗنٹس، ییٚمِس نکیل چھِ آسان نستہِ منٛز، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان گُدہوم۔ تُہۍ کیٛاہ ٲسِو یورٕ ونان؟ لینگویج ہٕنٛز فرق ہیٚکہِ ٲسِتھ۔ نکیل، رز، یہِ چھِ آسان نستہِ منٛز أمِس اوٗنٹس، اور اتھ رزِ چھِ آسان تھپھ مٲلِک کٔرِتھ۔ أمِس اوٗنٹس چھُنہٕ پننہِ مرضی مطابق نہ بیہنُک اجازت، نہ کھٮ۪نُک اجازت، نہ چٮ۪نُک اجازت، نہ پکنُک اجازت۔ یہِ ٹھہرِ تتھس، یہِ کھیٚیہِ تتھس، یہِ چیٚیہِ تتھس، ییٚتھس أمِس پنُن مٲلِک اجازت۔ یہِ رز ترٛایس یَلہٕ، تیٚلہِ ہیٚکہِ یہِ پتھر بِہِتھ۔ یہِ رز ترٛایہِ أمِس تریشہِ نِش، آبس نِش یَلہٕ، تیٚلہِ ہیٚکہِ یہِ تریش۔ یِہوٚے گوٚو مُسلمان۔ One who submitted your will towards the commands of Almighty Allah. مُسلمان گوٚو ییٚمۍ پنٕنۍ مرضی آسہِ تھٲومٕژ تابع اللہ بزرگ برتر سٕنٛدٮ۪ن احکاماتن۔ مُسلمانس چھنہٕ پنٕنۍ مرضی، اتھ چھِ ونان أسۍ من چاہے زندگی۔ مُسلمانس چھنہٕ من چاہے زندگی، مُسلمانس چھِ رۄب چاہے زندگی۔ مُسلمانس چھِ ہمیشہِ کوڈ آف کنڈکٹ۔ ییٚلہِ کُنہِ سٹیٹس اندر الیکشن چھِ آسان، الیکشن برونٛہہ چھِ یِم دپان، "آز چھُ کوڈ آف کنڈکٹ، آز نسا گژھِ ٹرانسفر کینٛہہ، آز نسا نیرِ آرڈر کینٛہہ، آز نسا ہیٚکہِ کٕہٕنۍ تہِ موٗمینٹ گٔژھِتھ، کٕہٕنۍ تہِ ایکشن گٔژھِتھ کُنہِ آفسس اندر، آز چھُ کوڈ آف کنڈکٹ۔" آز کیٛاہ چھُ؟ Code of. مُسلمانس چھُ ہمیشہِ کوڈ آف کنڈکٹ۔ مُسلمان ہیٚکی نہٕ پننہِ مرضی مطابق پنٕنۍ زندگی بسر کٔرِتھ۔ مطلب، بہٕ تارٕ تۄہہِ کٲشِر پٲٹھۍ فِکرِ۔ اَسہِ چھُ وُنہِ شۄنٛگُن، وُنہِ چھُ اَسہِ آرام ترٛاوُن۔ ییٚلہِ أسۍ کھۄفتن پرو، کھۄفتن پتہٕ چھُ بہتر آرام ترٛاوُن۔ فضوٗل گژھِ نہٕ بِہُن۔ یہِ چھُ اسلام ونان، early to bed and early to rise۔ اسلام چھُ ونان، سُلہِ گژھِ شۄنٛگُن، سُلہِ گژھِ۔ اَسہِ کوٚر خلاف۔ أسۍ چھِ 1 بجہِ شۄنٛگان، 8 بجہِ وۄتھان۔ چھےٚ نا؟ سحرس کٔژ آسان مسجد منٛز؟ ژور، پانٛژھ، شےٚ، 10، 12 آسان۔ 2000 چھِ آبٲدی گامس، 10 نفر چھِ آسان مسجد اندر۔ یُس 12 بجہِ شۄنٛگ، 1 بجہِ شۄنٛگ، سُہ ہیٚکیٛاہ صُبحس ؤتھِتھ؟ اسلامن ووٚن اوے، دوٚپُن، اصل سُنت چھُ شامہٕ پتہٕ گژھِ غذا کرُن تناول، کھۄفتن پتہٕ گژھِ نہٕ فضوٗل بِہُن کینٛہہ، کھۄفتن پتہٕ گژھِ آرام ترٛاوُن اور امہِ پتہٕ گژھِ سحرس بیدار گژھُن۔ سحرس گژھِ بیدار۔ اگر نہٕ بیدار گژھِ کانٛہہ، اگر شۄنٛگہِ کانٛہہ، کوٚت تام؟ آفتاب کھسنس تام۔ بخاری شریفس اندر چھِ اکھ کتاب، کتاب بدء الخلق، کتاب بدء۔ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، یُس آفتاب کھسنس تام چھُ بیہوان بسترس منٛزٕے، سحرس چھُنہٕ وۄتھان کینٛہہ، تٔمۍ سٕنٛدِس دٔچھنِس کنس چھُ پِشاب چھکان شیطان۔ کُس چھُ چھکان؟ آز کٔژن پرسنٹیجن چھُ شیطان پِشاب چھکان؟ تُہۍ کٔرۍزیو پانے غور۔ ییٚمہِ بغٲر، لڑایہِ بغٲر، جھگڑٕ بغٲر، مسلکی تضاد بغٲر، جمٲعتی تضاد بغٲر تِم دۄہ گُزرے۔ مُسلمانس نہٕ اوس راتھ اجازت، نہ از اجازت، نہ پگاہ اجازت۔ أسۍ چھِ سٲری بٲے پانہٕ ؤنۍ، چھِنا؟ سٲری چھِنا بٲے؟ حنفی بوے، شافعی بوے، مالکی بوے، جماعت اسلامی بوے، اہل الحدیث بوے، تبلیغی بوے، دیوبندی بوے، سٲری چھِنا بٲے أسۍ؟ کِنہٕ بیوٚن بیوٚن چھِ؟ بیوٚن بیوٚن چھا؟ اہل حدیث تہِ چھِنا مُسلمانٕے؟ چھِنا؟ حنفی تہِ چھِنا مُسلمانٕے؟ اہل حدیث چھا مُسلمان؟ سانہِ چھِ ونان اہل حدیث چھِ مُسلمان، یپٲرۍ تہِ چھا ونان؟ اسلام آباد کِنۍ چھُ مےٚ بوٗزمُت اہل حدیث تہِ چھِ مُسلمان، یپٲرۍ تہِ چھا ونان؟ اہل الحدیث تہِ چھِ مُسلمان، حنفی تہِ چھِ مُسلمان، شافعی تہِ چھِ مُسلمان، چھِنا؟ اور مُسلمانس کیٛاہ چھُ وننہٕ یِوان؟ أمِس چھُ یِوان وننہٕ، ژٕ روٗزِ بیدار۔ آز اگر أسۍ پننٮ۪ن بستین کرو تھوڑا احتساب، 98% لُکھ چھِ تِم یِمن صُبحٲے چھُ گۄڈٕنٮ۪تھ شیطان کنس پِشاب، کیٛازِ 2% چھِ مسجد منٛز حٲضِر، چھِنا؟ 2% چھِ آسان، بلکہِ 1.5%، بلکہِ کُنہِ جایہِ چھُ 1% تہِ آسان، کُنہِ جایہِ چھُ 1% تہِ۔ مُسلمانس چھُنہٕ پنٕنۍ مرضی کینٛہہ۔ مُسلمانس کیٛاہ چھُ ودٕ یورٕ؟ وُنہِ چھُ اَسہِ آرام ترٛاوُن۔ مُسلمان یِتھ پٲٹھۍ یژھِ تہٕ تِتھ پٲٹھۍ، أمِس چھُ وننہٕ آمُت، نہ، نماز کی طرح وضو کرنا، اس کے بعد پھر مسنون کلمات کا ورد کرنا۔ امہِ پتہٕ ہسا پٔرۍ زِ مسنون کلمات، سورہ فاتحہ پٔرۍ زِ، آیت الکرسی پٔرۍ زِ، سورہ بقرٕکۍ ٲخری زٕ آیات پٔرۍ زِ، سورہ ملک پٔرۍ زِ، اگر طاقت چھُے سورہ سجدہ پٔرۍ زِ۔ قل یا ایھا الکافرون پٔرۍزِ اکہِ لٹہِ، قل ھو اللہ احد پٔرۍزِ ترٛیٚیہِ لٹہِ، قل اعوذ برب الفلق پٔرۍزِ ترٛیٚیہِ لٹہِ، قل اعوذ برب الناس پٔرۍزِ ترٛیٚیہِ لٹہِ۔ پتہٕ دِزِ دۄشوٕنی اتھن پھۄکھ، پتہٕ پھِرنٲوزِ سٲرسٕے کلہٕ پٮ۪ٹھ کھۄرن تام۔ پتہٕ ییٚلہِ شۄنٛگکھ، دٔچھُن اتھٕ تھٲوزِ پننِس رۄخسارس تلہٕ کنہِ، کھووُر اتھٕ تھٲوزِ پننِس فخذس پٮ۪ٹھ، رانس پٮ۪ٹھ، پٔرۍزِ بسمک اللہم اموت و احیا، پٔرۍزِ اللہم قنی عذابک یوم تبعث عبادک، پٔرۍزِ اللہم اسلمت وجہی الیک وفوضت امری الیک والجأت ظہری الیک رغبۃ ورہبۃ الیک، لا ملجأ ولا منجأ منک الا الیک۔ اللهم آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت۔ چھُنا ونان؟ ہے پتہٕ زن نہ چھُے ژےٚ شۄنٛگُن پننہِ مرضی مُطابق، نہ چھُے وۄتھُن پننہِ مرضی۔ ییٚلہِ ژٕ وۄتھکھ، ژٕ کتھ حالتس منٛز آسکھ؟ ژٕ کیٛاہ کرکھ؟ الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور۔ امہِ پتہٕ چھُے بیت الخلاہس منٛز اژُن۔ ژےٚ یہِ خۄش گژھی تہِ نہ، نٮ۪برٕ کَنی پٔرۍزِ۔ بسم الله، اللهم إني أعوذ بك من الخبث والخبائث۔ کھووُر کھۄر ژٲلۍ زِ۔ پتہٕ ییٚمہِ ساتہٕ حاجت بشریت خٲطرٕ بیہکھ، کھووُر کُن ترٲوزِ زیادٕ بار، مکمل فراغت دی پروردگار۔ کُکُن ترٛایَکھ بار؟ کھووُر کُن۔ پتہٕ ییٚلہِ طہارت کٔرٕتھ، میٚژ ہیٚژٕتھ، امہِ پتہٕ نیٖرزِ نٮ۪بر، دٔچھُن کھۄر کٔڑزِ، نٮ۪برٕ کنہِ پٔرزِ غفرانک، نٮ۪برٕ کنہِ کیٛاہ پرکھ؟ امہِ پتہٕ کرکھ وضو شروع۔ گۄڈٕ پُٹرٲوزِ گۄڈٕنیتھ پنٕنۍ اتھٕ، پٔرزِ بسم اللہ۔ امہِ پتہٕ کٔرزِ کۄلکس، نستہِ شیٖرزِ آب، بٕتھِس شیٖرزِ آب، دٔچھِنۍ نٔر، کھووُر نٔر، کلس مسح، دٔچھُن کھۄر، کھووُر کھۄر۔ امہِ پتہٕ ژٔلزِ بیٚیہِ پٔرزِ کلمات، کلمہ شہادت پٔرزِ۔ اللهم اجعلني من التوابين واجعلني من المتطهرين۔ اڑٮ۪ن روایتن اندر، اگر چھِ کینٛہہ تو کلام، اڑٮ۪ن روایتن اندر سبحانك اللهم ربنا وبحمدك اللهم اغفر لي۔ یِم سٲری چیٖز ژےٚ چھے نہٕ پنٕنۍ مرضی کینٛہہ۔ ژٕ چھُکھ ہر سطحس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ مرضی تابع۔ وۄنۍ ییٚلہِ ژےٚ نکاح آسہِ، یہِ کِتھ پٲٹھۍ کرکھ؟ ییٚلہِ نکاح آسہِ، کورِ ہُنٛد نکاح، نیٚچی سُنٛد نکاح، یہِ کِتھ پٲٹھۍ کرکھ؟ یِتھ پٲٹھۍ غٲر چھِ ونان؟ نہ، اسلام کیٛاہ چھُ ونان؟ اسلام چھُ ونان، امہِ ساتہٕ تہِ تھٲوزِ پنُن پان اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن تابع۔ یی چھُ خطبہ نکاح۔ آز چھِ یہِ مجلس نکاح، ییٚتہِ چھِ اَسہِ زٕ گوٚبٕرۍ، زٕ کورِ اُمت چھِ، یِمن آز اَسہِ ایجاب و قبول چھِ کرٕنۍ، یِم آز چھِ اَسہِ رشتہٕ کِس عظیٖم بندنس اندر گنڈٕنۍ۔ اَسہِ چھُ ونان اسلام، دپان چھُ، ییٚمہِ ساتہٕ تُہۍ پننہِ کورِ کٔرِو نکاح، پننِس گوٚبرس کٔرِو نکاح، کِتھ پٲٹھۍ کٔرِو؟ تی چھُ خطبہ نکاح۔ رب کیٛاہ چھُ ونان؟ رب ونان، یا ایھا الذین آمنوا اتقوا اللہ۔ تُہۍ ہسا چھِو دۄشوے مسلمان، کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ تُہۍ ییٚمہِ ساتہٕ نکاح کٔرِو، تُہۍ کٔمِس پرٛژھِو؟ اسلامس۔ اسلام کیٛاہ چھُ دپان؟ اتقوا اللہ حق تقاتہ۔ اے مسلمانن، نکاح وِزِ تہِ کھوٗژزِ پننِس رۄبس، نکاح برونٛہہ تہِ کھوٗژزِ پننِس رۄبس، نکاح پتہٕ تہِ کھوٗژزِ پننِس رۄبس۔ یُتھ نہٕ زن نکاح وِزِ ژےٚ اللہ تعالیٰ بچٲیِن، اسلام کڑِہن پننہِ گرِ نٮ۪بر۔ یُتھ نہٕ زن نکاح وِزِ ژٕ أچھ ٹُیکھ، دپکھ، وۄنۍ یہِ سماج مےٚ ونہِ بہٕ کرٕ تی۔ چھِنہ کران سٲری تی؟ الا ماشاء اللہ۔ اکثر چھِ کران أسۍ تی۔ أسۍ کتھ چھِ پرژھان؟ سماجس چھِ پرژھان أسۍ۔ أسۍ کتھ چھِ پرژھان؟ رسمس، رواجس۔ اسلامس چھا پرژھان؟ اتھ چھِ أکۍ ونن وٲلۍ ووٚنمُت۔ دوٚپُن، أسۍ کیٛاہ چھِ کران ییٚمہِ ساتہٕ اَسہِ خانٛدر آسہِ؟ أسۍ چھِ سورُے رِشتہٕ کران رٲضۍ۔ ماس، پۄپھ، أسۍ چھِ سٲری رِشتہٕ رٲضۍ کران۔ اَکوے رِشتہٕ چھِ أسۍ ناراض کران، سُہ گوٚو اسلامُک رِشتہٕ۔ اسلامس چھِ أسۍ دپان، امہِ ساتہٕ دپان چھِس، ہے بلایا سا لگے، ژٕ چھُکھ مےٚ ٹوٹھ، مگر دۄن ترٛٮ۪ن دۄہن روز ژٕ نٮ۪بر کنہِ۔ ونان چھِسا؟ عملی طور چھُ تی، دپان چھِس، ہے بلایا سا لگے، چانہِ خٲطرٕ چھُس بہٕ سٮ۪ٹھاہ لڑٲے وڑٲے تہِ چون جھگڑے وگڑے تہِ کران، چھُس نا؟ مسجد منٛز تہِ کران، نٮ۪برٕ کنہِ تہِ کران، أکِس اکھ حُکمِ کُفر دِوان، مگر ییٚلہِ مےٚ نکاح آسہِ، اتہِ مانی نہٕ میٲنۍ موج کینٛہہ، اتہِ گژھِ تُمبکھ نٲر آسٕنۍ، اتہِ گژھِ گٮ۪ون وول، اتہِ گژھِ رسم تہٕ رٮ۪واج۔ پتہٕ کیٛاہ چھُ ونان اسلامس؟ دپان چھِس، ہے، ژٕ بیٚہہ تامتھ نٮ۪برٕ کنے، یوٚتام یہِ نکاح سپدِ، پتہٕ اژکھ ژٕ بیٚیہِ، پتہٕ کرٕ بہٕ بیٚیہِ دُکانس پٮ۪ٹھ بحث، پتہٕ کرٕ بہٕ بیٚیہِ مسجد منٛز بحث، پتہٕ کرٕ بہٕ بیٚیہِ مجلس اندر بحث۔ مگر ییٚلہِ مےٚ نکاح آسہِ کورِ ہُنٛد، نیٚچی سُنٛد، توٚتتھ تام دِمے نہٕ ژےٚ بہٕ پننِس گرس اندر جاے۔ اتھ ونن وٲلۍ ووٚنمُت، پسِ پُش حدیث قرآن، ادٕ توتہِ أسۍ مسلمان۔ الإيمان۔ اَسہِ پٲٹھۍ گوٚو پٔتۍ کِنۍ تھوٚومُت۔ اَسہِ اوس اسلام تھاوُن برونٛہہ کنہِ، پتہٕ یِتھ پٲٹھۍ اسلام وَنہِ تِتھے پٲٹھۍ اوس پکُن۔ مگر اَسہِ کیٛاہ کوٚر؟ پسِ پُش حدیث قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھُ زولان، ادٕ توتہِ أسۍ مسلمان۔ أسۍ کِتھۍ مسلمان؟ نہ نماز، نہ روزٕ دٲری، نہ حج، نہ صدقہٕ خیرات۔ امہِ ساتہٕ چھِ أسۍ غریٖب، چھِنہ؟ نہ نماز، نہ روزٕ دٲری، نہ حج، نہ صدقہٕ خیرات، نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ وۄنۍ چھَنہ بٔڑ عیٖد یِنہٕ واجِنۍ، چھَنہ عیٖد الاضحیٰ؟ سٲری چھِ دَپان أسۍ چھِ غریٖب۔ ییٚلہِ خانٛدر آسہِ، زوٗل گوٚو 1.5 لَچھَس، پیپسی گٔے 70,000، بنگول کۭتِس گٔے؟ 40,000، ہَش کھنٛڈ گوٚو 30,000، نۄشہِ کھنٛڈ گوٚو 2 لَچھَن، گوٚو نا؟ ماز کۭتِس گوٚو؟ 2.5 لَچھَن۔ وازس گٔے 10-30 ساس، معاف کٔرۍزیو مےٚ، یِتھ کٔنۍ تۄہہِ ہتہ گژھِ۔ اسراف تہٕ تبذیر گوٚو جٲری، مگر ییٚلہِ وۄنۍ عید الاضحیٰ، ییٚلہِ قربٲنی آسہِ کرٕنۍ، 10,000، 20,000 یی جانور، امہِ ساتہٕ کیٛاہ چھُ؟ نہ عقیٖقہٕ نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ وۄنۍ ییٚلہِ خانٛدر تمہِ ساتہٕ، اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسراف، فضوٗل خرچی، یِم چھِ زٕ لفظ۔ اسراف تہٕ تبذیر۔ اسراف تہٕ اسراف کیٛاہ گوٚو؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، یہِ لگیو تۄہہِ بکار۔ یِم چھِ زٕ لفظ، اکھ گوٚو اسراف، بیٛاکھ گوٚو تبذیر۔ اسراف گوٚو جٲیز کامٮ۪ن منٛز حدٕ کھۄتہٕ زیادٕ مال خرچاوُن۔ اتھ کیٛاہ چھِ ونان؟ جٲیز کامٮ۪ن منٛز حدٕ کھۄتہٕ زیادٕ مال خرچاوُن، اتھ چھِ ونان اسراف۔ تبذیر گوٚو ناجٲیز کامٮ۪ن منٛز پنُن مال خرچاوُن، تتھ کیٛاہ چھِ ونان؟ اتھ چھُ قرآن مجیدن ووٚنمُت، "ولا تبذر تبذیرا، ان المبذرین كانوا اخوان الشیاطین وكان الشیطان لربه کفورا۔" سورہ بنی اسرائیل۔ ولا تبذر تبذیرا، ان المبذرین كانوا اخوان الشیاطین۔ اے میانہِ بندٕ، تبذیر کٔرۍ زِ نہٕ۔ تبذیر کرن وول چھُ شیطان سُنٛد بوے۔ شیطان چھُ رب العالمین سُنٛد ناشُکر گُزار۔ ژٕ کیٛاہ کرکھ؟ اتقوا اللہ حق تقاته۔ ژٕ کھوٗژ پننِس ربس، دُنیاہس کھوٗژ نہٕ کینٛہہ۔ دُنیاہس دیٖزِ ژٕ جواب، دٔپزٮ۪س، بہٕ چھُسو پتہٕ پتہٕ پکن وول ربِ کائناتس تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژٕ دُنیاہس پتہٕ پتہٕ پوٚکُکھ، غلط گژھِ۔ دُنیا کیٛاہ کرنایہِ؟ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ مگر رب فرماوان، ژٕ کھوژ مےٚ۔ وۄنۍ زن نہٕ کھوژِ کانٛہہ۔ یِتھ پٲٹھۍ أسۍ بے ڈر گٔمٕتۍ چھِنہ، شراب تہِ سانٮ۪ن بستین منٛز، زار تہِ، بدکٲری تہِ، خودکشی تہِ، غلط تہِ، سورُے سانٮ۪ن بستین منٛز، گامن تہٕ شہرن منٛز چھُنہ۔ خاندرن پٮ۪ٹھ تہِ غلط، خاندرٕ برونٛہہ تہِ غلط، خاندرٕ پتہٕ تہِ غلط۔ بے ڈر گٔمٕتۍ، بے خوف گٔمٕتۍ۔ رب فرماوان سۭتۍ، "ولا تموتن الا وانتم مسلمون۔" اگر نہٕ میانہِ بندٕ کھوژکھ، اگر نہٕ کورِ مالہِ کھوژکھ، گوٚبرٕ مالہِ کھوژکھ، اگر نہٕ ونن والہِ بوزن والہِ کھوژکھ، "ولا تموتن الا وانتم مسلمون۔" بچ کے کہاں جاؤ گے؟ مرنا ہے۔ اللہ کے حضور کھڑا ہونا ہے۔ ییٚلہِ ژٕ مرکھ، ژٕ گوٚژھکھ آسُن مسلمان، ژٕ گوٚژھکھ آسُن وفادار، ژٕ گوٚژھکھ آسُن وفا شعار۔ یُتھ نہٕ مرنہٕ پتہٕ خجل خوار گژھکھ، یُتھ نہٕ مرنہٕ پتہٕ عتاب و عذاب دی پروردگار، یُتھ نہٕ مرنہٕ پتہٕ پشیمان گژھکھ، یُتھ نہٕ مرنہٕ پتہٕ پھسکھ، یُتھ نہٕ مرنہٕ پتہٕ پننِس عذابس منٛز کری گرفتار پروردگار۔ کیازِ سورُے چھُے درج گژھان۔ کراماً کاتبین یعلمون ما تفعلون۔ ان الابرار لفی نعیم وإن الفجار لفی جحیم یصلونها یوم الدین وما هم عنها بغائبین۔ چھُنہ قرآن پاک؟ دپان گژھِ ژٔلِتھ ہیٚکیٛاہ کانٛہہ؟ اللہ تعالیٰ سٕنٛدِ دربار ہیٚکیٛاہ کھٔٹِتھ روٗزِتھ کانٛہہ؟ ژوٗرِ ہیٚکیٛاہ روٗزِتھ کانٛہہ؟ اللہ تعالیٰ فرماوان اوے سورہ کہفس منٛز، پرُن گژھِ میون گوٚبُر، لڑایہِ تہٕ جھگڑٕ بغٲر، بحث و تمہیٖز بغٲر، مناظرٕ بٲزی بغٲر۔ تُہۍ چھِوا یپٲرۍ مناظرٕ کران؟ نہ، کرُن گژھِ نہٕ۔ مسلمان سٕنٛدِ خٲطرٕ چھُنہٕ شایع، مسلمان سٕنٛدِ خٲطرٕ چھُنہٕ بحث و تمہیٖز، مناظرٕ بٲزی شایع۔ مسلمان چھُ راتھ تہِ اوسمُت اکھ، از تہِ روٗزِو اکھ۔ اسہِ کۭتیاہ حالات چھِ پیچیدٕ، اللہ تعالیٰ ہن چھُ بہتر، مگر تُہۍ بٔنِو پرن وٲلۍ، ہیٚچھن وٲلۍ۔ پٔرِو۔ ییٚلہِ تُہۍ پٔرِو، پرنہٕ سۭتی چھِ یِوان لوسمٕژن چشمن، پرُن گژھِ۔ یتھ اُمتس چھُ اکھ ناو اُمتِ اقرأ۔ کیٛاہ چھُس ناو؟ اُمتِ اقرأ۔ یہِ چھِ پرن واجِنۍ اُمت۔ تتہِ چھُنہٕ آمُت وننہٕ تُہۍ کٔرِو بحث، تتہِ چھُ آمُت وننہٕ تُہۍ پٔرِو۔ تتہِ چھُ آمُت وننہٕ فاعلم، تُہۍ زٲنِو۔ تتہِ چھُ آمُت وننہٕ تُہۍ پرنٲیہُکھ، تُہۍ ہیٚچھنٲیہُکھ۔ تتہِ چھُنہٕ آمُت وننہٕ یُس أکِس اکھ ڈِفیٖٹ دی۔ تتہِ چھُ آمُت وننہٕ خیرکم من تعلم القرآن وعلمہ۔ اسمِ تفضیل، among all the people۔ تمام لُکو منٛز چھُ بہتر سُہ یُس قرآن ہیٚچھنایہِ، بیٚیہِ کیٛاہ؟ ہیٚچھِ۔ قرآن ہیٚچھنایہِ۔ تتہِ چھِ ہیٚچھناونٕچ ذمہٕ دٲری، تتہِ چھَنہٕ مناظرٕ تہٕ بحثٕچ ذمہٕ دٲری۔ یہِ گژھِ نہٕ کرُن کینٛہہ۔ قرآن پاک کیٛاہ چھُ ونان؟ تُہۍ پٔرِو سورہ کہف۔ ووضع الكتاب فترى المجرمين مشفقين مما فيه يقولون يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا۔ سورہ کہف، یہِ کمہِ دۄہ چھُ پرُن اسہِ؟ جمعہ دۄہ۔ شام نمازِ برونٛہہ برونٛہہ گژھِ یہِ سپداوُن۔ فجر نمازِ پتہٕ پٮ۪ٹھ چھُ اتھ اجازت۔ یہِ کوٚتامتھ گژھِ پرُن؟ شام نمازِ برونٛہہ برونٛہہ۔ جمعہ دۄہ گژھِ پرُن سورہ کہف۔ یہِ چھُ اسہِ سُنت، یہِ چھُ اسہِ تعلیٖم رسول اکرم صلی اللہ علیہ وسلم۔ أتھۍ منٛز چھُ ونان اسہِ رۄب، ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون۔ ییٚلہِ أمِس مُجرِمس یہِ کِتاب یی کھولنہٕ، ییٚلہِ یِم نامہ اعمال یِن کھولنہٕ، پتہٕ ییٚلہِ کِتاب پنٕنۍ پنٕنۍ یی حوالہٕ، ییٚلہِ یہِ مُجرِم وٕچھِ پنُن یہِ نامہ اعمال، یہِ کیٛاہ کرن؟ مشفقين مما فيه۔ یہِ حض کھوژِ یا رسول اللہ۔ أمِس گژھِ یہِ بیٖم تہٕ ڈر، ییٚلہِ یہِ سورُے جُرُم وٕچھِ پننِس نامہ اعمالس اندر درج، اتے ژلنس کرٛٮ۪کہٕ نیٖرِتھ مُجرِمس۔ ويقولون ما لهذا الكتاب۔ کرٛٮ۪کہٕ دی۔ ہاے، یہِ کِژھ کِتاب؟ لا يغادر صغيرة ولا كبيرة۔ اتھ کِتابہِ اندر نہ چھُ لۄکُٹ میٲنۍ عمل کھٔٹِتھ، نہ چھِ میٲنۍ بٔڑ عمل کھٔٹِتھ۔ ووجدوا ما عملوا حاضرا۔ پنٕنۍ تمام عمل ربہِ برونٛہہ کنہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ ولا يظلم ربك أحدا۔ تُہُنٛد رۄب چھُنہٕ کٲنٛسہِ سۭتۍ ظُلُم کرن وول۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ ذرہ برابر آسن خیر کوٚرمُت، نامہ اعمالس اندر آسٮ۪س درج۔ ذرہ برابر آسن شر کوٚرمُت تہٕ نامہ اعمالس اندر آسٮ۪س درج۔ ہیو کورِ مالیا کھوٗژِ زِ، ہیو گوٚبرٕ مالیا کھوٗژِ زِ، ہیو گوٚبرٕ میانہِ کھوٗژِ زِ، ہے کوٗرِ میانہِ کھوٗژِ زِ، یُتھ نہٕ غلط کٔرِو، یُتھ نہٕ نافرمٲنی کٔرِو۔ حساب چھُے کُنسٕے زٔنِس دیُن رب العالمین سٕنٛدِ دربار۔ یِم کھیاوان چھِیَکھ، چاوان چھِیَکھ، یِم ڈسکو چھِ کران، غلط چھِ کران، تِم لگنی نہٕ بکار۔ بکار یی سا؟ يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه۔ چھُنہ قرآن؟ ہتا دۄہ چھُ یِنہٕ وول میانہِ بندہ، ییٚمہِ دۄہ سٲری رِشتہٕ گژھنَے بے وفا۔ مول تراوان، موج تراوان، خاندارِنۍ تراوان، اولاد تراوان، سارنٕے آسہِ پنٕنۍ پنٕنۍ فکر دامن گیٖر۔ اردو پٲٹھۍ تہِ تہٕ کٲشِر پٲٹھۍ تہِ چھِ اتھ ونان۔ ژیر ما گوٚوٕ تۄہہِ؟ مختصر کرٕ، مختصر۔ اردو پٲٹھۍ تہِ تہٕ کٲشِر پٲٹھۍ۔ نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، ہم شیرہ برادر کی، نہ زوجہ ہوگی شوہر کی۔ گوٚو اردو، کٲشِر پٲٹھۍ ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، پانو کیٛاہ کرکھ روٗدِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِن گوٚبرن تتھ گرن، مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ اسہِ کھے مۄنجہِ گُلۍ تہٕ پراٹے یوت۔ کھے نا؟ معاف کٔرۍزیو مےٚ، یوٚت نہٕ تۄہہِ ہتکھ آسِوٕ گژھان۔ اسہِ کھے یِہنٛدِس ناوس پٮ۪ٹھ مۄنجہِ گُلۍ تہٕ یہِ یِمو ونیاو تہِ کوٚر نہٕ، تہِ کوٚر نہٕ۔ أمۍ کیٛاہ ونیاو شیخن؟ دوٚپُن، آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲڑ گٔے چھٔژٕنۍ۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر 2.5 گز زمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزتھ کس کیٖنٛس۔ یہِ مشربہٕ یا گوٚو؟ مشربہ گوٚو۔ یہِ گوٚو گۄڈٕنیُک آیہِ، پتہٕ گوٚو خطبہ نکاحُک دوٚیِم آیہِ۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء۔ اے انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ۔ أمۍ سٕے نفسس نِش کٔرٕن أمۍ سُنٛد جورٕ پٲدٕ، سۄ گٔے حوا علیہ السلام۔ گۄڈٕنیُک انسان کوٚرُن پٲدٕ آدم علیہ الصلوۃ والسلام۔ آدم صٲبس نِش کٔرٕن پٲدٕ أمۍ سٕنٛز جورٕ، أمۍ سٕنٛز خاندارِنۍ حوا علیہ السلام۔ یِمنٕے دۄن نِش کٔرۍ سٲری انسان پٲدٕ رۄبِ کائناتن۔ رشتہٕ دارن چھُ رۄب دپان، ایو رشتہٕ دارو، تُہۍ چھِو امہِ برونٛٹھٕے رشتہٕ دار۔ کیازِ؟ مول تہِ چھُ کُنُے۔ مول کُس چھُ؟ آدم علیہ الصلوۃ۔ موج کس چھِ؟ حوا علیہ السلام۔ اوے فرمو، کلکم بنو آدم، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ کٔمۍ سُنٛد اولاد؟ آدم صٲبُن اولاد۔ وآدم خلق من تراب، آدم صٲب چھُ آمُت میٚژِ پٲدٕ۔ تھوٚد تہٕ بوٚڑ چھُنہٕ کٕہٕنۍ۔ ڈار، میٖر، بٹ، شیخ، وۄدُل، سفید، کرٛہُن، عربُک، عجمُک، پاکستٲنۍ، ہندوستٲنۍ، ترکی، عراقۍ، کٕہٕنۍ چھُنہٕ تھوٚد تہٕ بوٚڑ۔ تھوٚد تہٕ بوٚڑ چھا کانٛہہ؟ رۄبس نِش چھُ اَکوے آنریبل، ان اکرمکم عند اللہ اتقاکم۔ یُس تۄہہِ منٛز اللہ تعالیٰ ہس کھوژوُن آسہِ، سُے گوٚو تھوٚد تہٕ۔ پتہٕ سُہ کرٛہُن چھا، وۄزُل چھا، عرٲقۍ چھا، ایرٲنۍ چھا، افغٲنۍ چھا، پاکستٲنۍ چھا، ہندوستٲنۍ چھا، عربی چھا، یُس تہِ رۄبس کھوژوُن آسہِ، سُے چھُ محبوب در دربارِ حضرت اللہ۔ اشارٕ چھُ میلان، دپان، ییٚلہِ رشتہٕ آسہِ جوڑُن، یہِ کتھ بُنیادس پٮ۪ٹھ جوڑِو؟ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ رنگ، رۄپے، حسن، خوبصورتی، بنگلہٕ، دینار، درہم، یہ سب کچھ فنا ہونے والا ہے، کچھ باقی رہنے والا نہیں ہے۔ ایک ہی چیز انسان کے ساتھ ہمیشہ رہے گا، وہ انسان کا تقوی اور انسان کا ایمان اور عمل۔ بس، باقی سب کچھ فنا ہونے والا ہے۔ اگر وۄنۍ رشتہٕ چھُ جوڑُن، یہِ تہِ جوڑزیو کتھ بُنیادس پٮ۪ٹھ؟ دیٖن کِس بُنیادس پٮ۪ٹھ۔ ٲسۍتن حسب نسب کمٕے، ٲسۍتن خوبصورتی کمٕے، ٲسۍتن دینار و درہم کمٕے، مگر تُہۍ کیٛاہ کٔرِو؟ فاظفر بذات الدین تربت یداک۔ تُہۍ دیٖزیو دیٖنس ترجیح، خاک آلوٗد کرِ تُہنٛدِ اتھٕ پروردگار۔ شارحینِ حدیثو کوٚر شرح، اللہ تعالیٰ کری تیٚلہِ نکاحس منٛز برکت عطا۔ ییٚلہِ کتھ دِکھ ترجیح؟ از چھِ أسۍ دیٖنس دِوان ترجیح۔ از کتھ چھِ أسۍ ترجیح دِوان؟ مکانس، دُکانس، دینارن، درہمن، خوبصورتی، بینک بیلنس، داج، ہش کٲنٛٹ، نۄش کٲنٛٹ، سٹینڈ کچن، گٲڑۍ، سۄن، کلرڈ ٹی وی، چٲنۍ، دینار، درہم، رۄپے، کمپلیکس۔ تُہۍ وٕچھِو أمِس ماسہِ ہُنٛد ہسٹاریکل بیک کیٛاہ چھُ۔ پۄپھٕے سُنٛد گٲڑۍ چھکھا آنٛگنس تام گژھان، سٹینڈ کچن چھُکھا، رنگ و روغن چھکھا، ہا؟ سکارپیو چھکھا، باغ چھُکھا 10، 20 کنالن، لڑکہٕ چھا ایمپلاے، لڑکہٕ چھا نوکری؟ ہے لڑکہٕ ہسا چھُے درسگاہ چلاوان، ہے لڑکی ہسا چھے 17 پارٕ حفظ، دپان مےٚ کیٛاہ کرُن أمِس پیٖر صٲبس؟ انا للہ و انا الیہ۔ دپان، مےٚ کیٛاہ پھۄکھ تٲویٖز چھا؟ پھۄکھ تٲویٖز چھا چلاوان؟ مےٚ کیٛاہ کرُن 17 پارن؟ مےٚ وَن سا، اَمہِ دینار چھا؟ مال چھا؟ بنگلہٕ چھا؟ اوے فرمو رسول رحمت صلی اللہ علیہ وسلم، فرموکھ، ییٚلہِ یہِ حالت گژھِ، تکن فتنة فی الارض وفساد عریض، تیار رہ جاؤ، زمین میں ایسا فساد بپا ہوگا، پھر اس کو روکنا آپ کے بس کی بات۔ ایسا فساد، ایسا فتنہ بپا ہوگا جو ہم آج دیکھ رہے ہیں۔ ہماری بچیاں ہم سے جدا ہو رہی ہے، ہمارے بچے ہم سے جدا ہو رہے ہیں، خودکشی کے شکار ہو رہے ہیں، رکنے کا نام نہیں لے رہا ہے۔ کیوں کیا جا رہا ہے؟ کسی کو ان اسباب کا ابھی تک علم ہی نہیں ہے۔ کیوں ہو رہا ہے؟ کیوں ہماری بچی دریائے جہلم میں اپنے آپ کو مار ڈالتی ہے؟ کیوں اپنے آپ کو خودکشی کی شکار کرتے ہیں ہمارے بچے؟ کیوں؟ کسی کو پتہ نہیں ہے۔ سب لوگ کہتے ہیں کہ اس وجہ سے، اس وجہ سے، لیکن جب ہم اس کی تہ تک جانے کی کوشش کرتے ہیں کہ سب اس معاملے میں پریشان و پشیمان نظر آ رہے ہیں۔ کسی کو اس کی بنیادی وجہ معلوم نہیں ہے، لیکن اگر ریلیجسلی ہم اس کا وجہ دریافت کرنا چاہیں تو ہمیں یہی نظر آئے گا کہ ہم اپنے دین سے کوسوں دور نظر آ رہے ہیں۔ ہم نے اپنے دین کو بھول ڈالا ہے، ہم اپنے دین سے بعید نظر آ رہے ہیں۔ ہمارے نوجوان بچوں اور بچیوں کو اپنے دین کا تعارف حاصل نہیں ہے، ان کو یہ تک پتہ نہیں ہے کہ یہ جو میرا وجود ہے، اس پر میرا حق نہیں ہے، یہ اللہ کا دیا ہوا ایک انعام اور تحفہ ہے۔ اس پہ میری مرضی نہیں چلے گی، اس پہ اللہ کی مرضی چلے گی۔ یہِ زُو چھُنہٕ مےٚ پنُن، یہِ وجوٗد چھُنہٕ مےٚ پنُن کینٛہہ۔ وۄنۍ ییٚلہِ تۄہہِ دیٖنس دِژوٕ ترجیح تہٕ نکاح کوٚروٕ، وۄنۍ چھُ رۄب ونان، واتقوا الله الذي تساءلون به والارحام۔ کھوٗژِو وۄنۍ تٔمِس رۄبس، ییٚمۍ سُنٛد نامہِ مُبارک منٛز چھُو انان، رشتہٕ چھُو جوڑان۔ رۄب دپان، ہے، یِم دُنیٲیی مٔنٛزِم یٲرۍ میڈیٹر، یِم گٔے عارضی۔ عبدالرحمان عبدالقدوس چھُ مٔنٛزِم یور۔ رۄب دپان، یِم گٔے عارضی۔ اصل چھُ اتھ اللہ تعالیٰ سُنٛد نامہِ مُبارک منٛدٕ۔ یِم زٕ انجان نفس چھِ پانہٕ ؤنۍ بنان شریٖکہِ۔ یِم کمہِ سۭتۍ بنان شریٖکہِ حیات؟ یِم چھا بنان چانہِ تہٕ میانہِ سۭتۍ؟ رۄب دپان، اتھ چھُ میون نامہِ مُبارک منٛزٕ یِوان اننہٕ۔ اتھ چھُ سوال یِوان اننہٕ گۄڈٕنیتھ کٔمۍ سُنٛد؟ رۄبِ کاینات سُنٛد۔ رۄب فرماوان، ییٚلہِ میانہِ سۭتۍ یہِ رشتہٕ قٲیِم گوٚو، تیٚلہِ چھُسو بٕے ونان، وۄنۍ کھوٗژۍزیو اتھ رشتہٕ کِس بارس منٛز۔ یعنی رشتہٕ کٔرۍزیون روز بروز مضبوٗط تہٕ مستحکم۔ رشتس دیٖزیو مٹھاس، رشتس دیٖزیو پیار، رشتس دیٖزیو محبت، رشتس دیٖزیو مودت، رشتس دیٖزیو سکوٗن، رشتس دیٖزیو وزن، رشتس دیٖزیو قرار، رشتس دیٖزیو خیر، رشتس دیٖزیو بلٲیی، رشتس دیٖزیو وقار، رشتس دیٖزیو مقام، رشتس دیٖزیو تھزر، رشتس دیٖزیو ہر سطحس پٮ۪ٹھ کامیٲبی تہٕ کامرٲنی۔ یُتھ نہٕ اتھ ٹھرِ أنِو کانٛہہ چیٖز، یُتھ نہٕ رشتہٕ کٔرِہُن کمزور۔ اگر کمزور کوٚروٕ رشتہٕ، تیٚلہِ چھُ کران اعلان محمد رسول اللہ۔ یہِ رشتہٕ چھُ درٛامُت رحمان پروردگار سٕنٛدِ امہِ رحمان صفتہٕ منٛز۔ رحم۔ یہِ کمہِ منٛز چھُ درٛامُت؟ رحمان صفت یُس رۄب سُنٛد چھُ، اَمے منٛز چھُ درٛامُت رحم۔ اور رۄبن چھُ کوٚرمُت اعلان، یُس اتھ رحمس جُڑِ، تٔمِس جُڑِ پننِس رحمتس سۭتۍ پروردگار۔ یُس اتھ ژٹہِ، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ اگر یژھان چھُو اَسہِ گوٚژھ رۄب کرُن رحمتس منٛز جاے، تیٚلہِ جُڑزیو رشتہٕ، ژوٚک مُدُر ژٲلۍزیو۔ کٲشُر چھُنہ یِہوٚے، ژوٚک مُدُر؟ رشتس کٔرۍزیو نہٕ ٹھیس واتناونٕچ کوٗشش کینٛہہ۔ خاص کر چھو مردس ریسپانسبلٹی۔ مرد گوٚو نہٕ الرجال قوامون علی النساء، یُس ڈنڈٕ تھایہِ اتھس کٮ۪تھٕے، کالہٕ پٮ۪ٹھٕے لاگ چوب دِنۍ خاندارنہِ، سُہ گوٚوا مرد؟ سُہ گوٚو ظٲلم، سُہ گوٚو جٲبر، سُہ گوٚو نہٕ مرد کینٛہہ۔ مرد گوٚو یُس پننہِ خاندارنہِ ہٕنٛدٮ۪ن دۄن کمزوٗرین ہُنٛد تھایہِ ہمیشہِ خیال۔ اسلام چھُ أمِس ونان، یہِ خاتوٗن چھے دۄیو چیٖزو چانہِ کھۄتہٕ کمزور۔ یہِ چھے ناقص الدین، یہِ چھے ناقص العقل۔ یہِ چھے دیٖنن تہِ چانہِ کھۄتہٕ کمزور، یہِ چھے عقلن تہِ چانہِ کھۄتہٕ۔ أمِس تُلۍ زِ کمزوٗری فٲیدٕ، زیادٕ کٔرۍ زِ نہٕ أمِس گزٕ لاگنٕچ کوٗشش۔ کٔمِس؟ نہ سُہ چھُس بہٕ ونان، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خاتوٗن چھے آمٕژ لڑکانہِ نِش پٲدٕ کرنہٕ، لڑکانہِ چھے زٕ حصہٕ، اکھ گٔے اپر پارٹ، بیٛاکھ گٔے lower part. Scientifically, you know better than me. آپ لوگ پڑھے لکھے ہیں، میں تھوڑا بہت پڑھا لکھا ہوں، میں نے زیادہ نہیں پڑھا ہے۔ البتہ آپ لوگ مجھ سے زیادہ پڑھنے والے ہیں، جو یہاں پہ سائنس اسٹوڈنٹ رہے ہیں، ان کو یہ بات معلوم ہوگی کہ یہ جو ہماری یہاں پہ پسلی پائی جاتی ہے، اس کے دو حصے ہیں ریلیجسلی، ایک اوپر والا، ایک نیچے والا۔ اور ریلیجسلی ہمیں یہ کہا گیا ہے کہ یُس یہِ ہیٚرِم حصہٕ چھُ، اپر پارٹ، یہِ چھُ کٔروٕڈ بنسبتِ لوور پارٹ۔ اسلام چھُ ونان، یہِ چھُ اپر پارٹ نِش پٲدٕ کرنہٕ آمٕژ، جو زیادہ ٹیڑھا پن دکھائی دیتا ہے، جس میں زیادہ ٹیڑھا پن نظر آ رہا ہے۔ یہِ چھُ زیادٕ ہوٚل، یہِ ہیٚرِم حصہٕ۔ یہِ چھُ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ۔ کۄس؟ خاتوٗن۔ رسول فرماوان، سُہ اوس نہٕ مردس دپان، چھُس أمِس تُلۍ زِ حجرس سۭتۍ فٲیدٕ، زیادٕ کٔرۍ زِ نہٕ یہِ سٹریٹ کرنٕچ کوٗشش، تیٚلہِ گژھِ یہِ بینڈ، بینڈس کوٚر شرح، تیٚلہِ گژھِ نکاح بریک، تیٚلہِ روزِ نہٕ رشتہٕ قٲیِم۔ زیادٕ کٔرۍ زِ نہٕ أمِس گزٕ لاگنٕچ کوٗشش کینٛہہ۔ ژٕ چھُکھ تیٚلہِ بہتریٖن مرد، ییٚلہِ ژےٚ یہِ تگی أتھۍ حالتس منٛز ٹریٖٹ کرٕنۍ۔ پتہٕ دیٖزِ أمِس پیار تہٕ محبت۔ کوٗتاہ دیٖہَس پیار تہٕ محبت؟ یوٗتاہ چانٮ۪ن تہٕ میانٮ۪ن روحٲنی ماجن دیُت روحٲنی مٲلۍ جناب محمد رسول اللہ۔ ژےٚ منٛز چھُ زیادٕ کھۄتہٕ زیادٕ ژورن تام اجازت۔ کٔژن تام؟ فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع۔ کٔرِو نکاح مستوراتن منٛز یِمن سۭتۍ خۄش چھِو۔ کٔژن کٔژن سۭتۍ؟ دۄن سۭتۍ۔ تُہۍ چھِوا یہِ واز بوزان کِنہٕ یورٕ چھِنہٕ بوزنٕے؟ دۄن سۭتۍ۔ بیٚیہِ کٔژن سۭتۍ؟ ترٛٮ۪ن سۭتۍ۔ بیٚیہِ کٔژن سۭتۍ؟ اصلی چھُ دۄن سۭتۍ گۄڈٕ، پتہٕ کٔژن سۭتۍ؟ پتہٕ کٔژن سۭتۍ؟ لاسٹُک آپشن چھُ یہِ قرآن، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ہرگاہ وۄنۍ تۄہہِ خدشہٕ آسہِ، بہٕ ہٮ۪کہٕ نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ انصاف کٔرِتھ، تیٚلہِ چھُ لاسٹُک آپشن اکھ۔ اگر یہِ دوٚیِم نکاح کرو، حالت روزِ نا ٹھیٖک کِنہٕ خراب گژھِ؟ خرابٕے گژھِ نا؟ اگر مولوی صٲب کرِ، تٔمِس بوزیا کانٛہہ واز پتہٕ؟ بدکٲری ہٕنٛدۍ اَڑٕ یَلہٕ، نکاحٕکۍ دروازٕ بنٛد۔ انا للہ و انا الیہ راجعون۔ آز چھِ یِمن کٔرمٕتٮ۪ن متعلق شکایت یِوان، یِم چھِ غلط کران۔ اگر نہٕ ژےٚ شِکم سیر چھُکھ گژھان أکِس سۭتۍ، ژےٚ چھُ اسلام دپان دوٚیِم کر۔ یہِ قوم چھُس دپان بدکٲری کر، مگر دوٚیِم نکاح مہٕ کر کینٛہہ۔ انا للہ و انا الیہ۔ دوٚیِم نکاح کرنس چھُنہٕ اجازت کینٛہہ، مگر بدکٲری کرنس چھِ۔ اسی کو جہالت سے تعبیر کیا جا رہا ہے۔ یہ سب سے بڑی جہالت ہے، سب سے بڑی اگنورنس ہے۔ ہم لوگ اپنے دین کی اصل سے ناواقف نظر آ رہے ہیں۔ ہم نے اپنے اصل دین کو کئی دور چھوڑ رکھا ہے۔ اسہِ چھُنہٕ پنُن دیٖن فکرِ توٚرمُت۔ رسول صلی اللہ علیہ وسلمس ٲسۍ 11 نکاح، مگر تتھ چھُ ہٲیِتھ خاصة لك من دون المؤمنين۔ یِم 11 چھِ پرٹیکولر تُہنٛدِ خٲطرٕ۔ امہِ سۭتۍ ہیٚکہِ نہٕ استدلال کٔرِتھ کانٛہہ اُمتی، بہٕ تہِ ہیٚکہٕ ژورو علاوٕ کٔرِتھ۔ ژورو علاوٕ ہیٚکہِ نہٕ اُمتی کٔرِتھ کینٛہہ۔ 11 کٔمِس اوس اجازت؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ پرٛژھِو کانٛہہ ؤنی پننٮ۪ن ماجن، تۄہہِ سۭتۍ کیُتھ اوس بحیثیت خاوند محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس وُنۍ ونان شروعس منٛز، الحق ما شهدت به العادة۔ غٲر چھِ ونان غٲر۔ In all departments of human activities, Muhammad صلی اللہ علیہ وسلم is like a hero. زندگی ہٕنٛدٮ۪ن تمام شعبہ جاتن منٛز اگر کانٛہہ انسان چھُ بحیثیت ہیرو، یِم گٔے زیٖرو، یِمن تُہۍ ہیرو چھِو ونان۔ تِم کیٛاہ گٔے؟ ہالی وُڈس تہٕ بالی وُڈس منٛز یِم کیٛاہ چھِ؟ تِم گٔے زیٖرو۔ ہیرو گٔے سٲنۍ انبیاء کرام صلوات اللہ تعالیٰ علیہم، سٲنۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم، سٲنۍ اولیاء کرام رحمت اللہ علیہ، سٲنۍ محدثین کرام رحمہم اللہ علیہم اجمعین، سٲنۍ مفسرین کرام رحمہم اللہ علیہم اجمعین، سٲنۍ علماء دین تہٕ سلف الصالحین، تِمے چھِ ہیرو۔ مگر بدقسمتی ییٚتہِ کوٚرُکھ ہیرو یِمن ناو، یِم نہٕ زیٖروہس قٲبِل تہِ چھِ کینٛہہ۔ تِمنٕے پتہٕ چھِ آز، تِہُنٛدُے سٹایل چھُ آز۔ ؤرۍ ؤرۍ ناو پننِس مستس کران أزیُک جوان۔ کمن تِمن زیٖروہن کُن وٕچھنہٕ پتہٕ۔ دپان، ہوٚتہِ چھُ پتلون تٔمِس ژھیٚنِتھ پٔتۍ کِنۍ، بہٕ تہِ ییٚتہِ لاگان ژھیوٚنمُت پتلون۔ ژھیوٚنمُت پتلون لاگان یہِ تہِ۔ دپان، ہے، أمِس تہِ ہسا چھِ یپٲرۍ کھسان یہِ قمیٖض ہیوٚر۔ کتھ منٛز؟ مسجد منٛز۔ سٲنۍ نوجوان لاگان سۄ ٹی شٲرٹ، لاگان شانہٕ گژھان یَلہٕ۔ نماز آیا؟ یو گوٚبرٕ میانیو، نماز آیا؟ یہِ کیٛاہ وجہ؟ اتھ چھِ ونان انٹلیکچوئل وار، یہِ ترِوٕ نہٕ تۄہہِ فکرِ۔ غزوہ فکریہ۔ یہِ چھُ ووٚنمُت نیپولینن۔ If you control brain of the Muslim, then no need to war with weapon. کیٛاہ تام چھُ قبضہٕ کرُن مُسلمانس۔ باے نیم، باے ریکارڈ روٗزِ نہٕ پٹھوٲرۍ کھاتس منٛز مُسلمان، مگر سورُے نِمہوس أسی۔ سورُے نیوٗمُت تِموٕے۔ چھُنہ نیوٗمُت تِموٕے؟ سٲنۍ سِوِلایزیشن، سون کلچر، سٲنۍ انڈیویجول لایف، سٲنۍ کلیکٹِو لایف، یہِ کمو نِمٕژ؟ غٲرن۔ سون خاندر نیوٗمُت غٲرو۔ أمِس مردس آو وننہٕ، أمِس خاندارنہِ دیٖزِ پیار تہٕ محبت، یُتھ پیار تہٕ محبت دیُت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو کوٗتاہ پیار تہٕ محبت دیُت۔ کانٛہہ موج چھَنہٕ ونان، رسول اکرم صلی اللہ علیہ وسلمو چھُ اَسہِ زانٛہہ ٹارچر کوٚرمُت، لویمُت۔ پیغمبر صلی اللہ علیہ وسلمو چھا کٲنٛسہِ ماجہِ زانٛہہ اَتھٕ تُلمُت، دستِ مبارک تُلمُت؟ سارے ماجہِ چھِ ونان، دپان سید المرسلین آسنہٕ باوجود صلی اللہ علیہ وسلم ٲسۍ خاندرٕ پتہٕ اَسہِ گرچن کامٮ۪ن منٛز سادن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٹ ٲسۍ مانٛڈان، ژھاوجہِ ٲسۍ دۄد ہٮ۪وان، کمرس ٲسۍ صفٲیی کران، بانہٕ ٲسۍ مانٛجان، ژوٚٹ ٲسۍ بناوان پانے جناب نبی برحق صلی اللہ علیہ۔ أسۍ تہِ چھا یِتھی خاوند؟ ژٕ تہٕ بہٕ حض۔ عائشہ فرماوان، بہٕ ونہو، دپان، بہٕ ٲسٕس اندرس وڑا وڑا دِوان۔ کھۄربانہِ مبارکس اوس پانے ٹیب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، سید المرسلین۔ بہٕ ٲسٕس اندرس وڑا وڑا دِوان۔ أتھۍ اندر چھَس وٕچھان حجرے مبارکس اندر پنُن کھۄربانہِ مبارک پانے سنبھالان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھَس اندرس وڑا وڑا تہِ دِوان، رویہِ مبارکس کُن چھَس نظر تُلان، چشمہٕ تُلان۔ أتھۍ اندر چمکیو جبین مبارکس پٮ۪ٹھ عرقِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون حجرے مبارک چمکیو زیادے پہم، مےٚ آو چشمانہِ مبارک اوش۔ مےٚ کُن گٔے مُخٲطِب عائشہ ودان، کیٛاہ دِ چھکھ؟ دوٚپُن، یہِ چھُ خوشی ہُنٛد اوش یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کیٛاہ؟ بہٕ حض ٲسٕس اندرس وڑا وڑا دِوان، تُہۍ ٲسوٕ پنُن کھۄربانہِ مبارک شیران۔ أتھۍ دوران پیٚیہِ مےٚ تُہنٛدِس جبیٖنِ مُقدسس کُن نظر، اتہِ چمکیو عرقِ مبارک، میون حجرے مبارک چمکیو زیادے پہم رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، خۄش کوٚرتھس، خۄش کٔرنے پروردگار۔ عائشہ فرماوان، مےٚ حض پیوٚو یاد دورِ جاہلیتُک شٲعر ابو کبیر ہذلی، اگر حض سُہ زِندٕ آسہِ، تٔمۍ چھِ پننِس عاشقس کٔرمٕتۍ تعریف، تٔمۍ چھِ پننِس یارس کٔرمٕتۍ تعریف، تٔمِس گژھن تِمن تعریف کرٕنۍ مشربٕے، ییٚلہِ تُہُنٛد جبیٖنِ مبارک، تُہُنٛد رویہِ مبارک وٕچھِ ہے یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ، تٔمۍ کیٛاہ ووٚنمُت؟ عائشہ، مےٚ بوزناو، أمۍ کیٛاہ ووٚنمُت ابو کبیر ہذلی؟ فرمونس، تِمو چھُ ووٚنمُت، اذا نظرت الیہا بآسرۃ وجہہ۔ ییٚلہِ بہٕ نظر چھُس ترٛاوان پننِس أمِس یارٕ سٕنٛدِس رویس کُن، مےٚ چھُ باسان زوٗن چھِ زن میٲنِس یارٕ سٕنٛدِ رویہِ منٛز نیران۔ تیُتھ چھُ میٲنِس یارٕ سُنٛد روے چمکدار، مگر تٔمِس گژھِ ہے نہٕ پننِس یارس تعریف کرٕنۍ مشربٕے، ییٚلہِ رویہِ مبارکس کُن نظر ترٛایہِ ہے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تس نوٗرٕ بٔرتِس نُندٕ بٲنِس تاجور شاہس۔ مولوی انورس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ تس نوٗرٕ بٔرتِس نُندٕ بٲنِس تاجور شاہس، جبریٖل باونی آس کیٛاہ اسرار مدیٖنس۔ سون کیٛاہ علاج؟ سُے رہنما، سُے پیشوا چھُے، سُے سون مذہب دار۔ دۄہس راتس اگر نعت پروس، درود پروس، حق وسہِ نا؟ سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ تا روزِ جزا عدتُک برہان مدیٖنس۔ تا روزِ جزا عدتُک برہان مدیٖنس۔ مولوی صٲب، ژےٚ کیٛاہ تَمَع؟ دوٚپُن، یِم چشمہٕ لوسم نظر دِوان ہاوِنہٕ اللہ۔ یِم چشمہٕ لوسم نظر دِوان ہاوِنہٕ اللہ۔ تِم سرو وٕچھِ ہا یِم گٔمی سرشار مدیٖنس۔ تِم سرو وٕچھِ ہا یِم گٔمی سرشار مدیٖنس۔ سانیو گۄناہو ہٕنٛدِ وجہ گوٚو مسجد حرامُک دروازٕ تہِ بنٛد، مسجد نبویُک دروازٕ تہِ۔ 2 ؤری ووت حج کرنس، ووت نا؟ 2 ؤری ووت عمرہ کرنس۔ 2 ؤرین چھِ مسلمان تشنہٕ طلب، واے کر گژھِ مہربان پروردگار۔ ژٕ کیٛاہ وٕچھکھ؟ مسجد نبوی وٕچھنہِ گژھان یا مسلمان، مسجد نبوی وٕچھنہِ گژھان یا مسلمان۔ فٲنی بنیمی فان جانو پان مدیٖنس۔ گرٕ واجنہِ سۭتۍ روزِ رُت، گرٕ واجِنۍ تہِ روزِ پننِس خاوندس سۭتۍ رُت۔ کوٗتاہ رُت؟ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ سٕنٛدِس ڈیکس مٹنایکھ، ییٚمہِ سٕنٛز ژٕ خاندارِنۍ بنیکھ، خاندار سُنٛد تھٲیزِ خیال۔ کوٗتاہ خیال؟ آو شخصا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ چھَم مےٚ کوٗر، یہِ چھَنہٕ مانان نِکٲے کرُن۔ فرموس، اطع ابیک، پننِس مٲلۍ سٕنٛز کر اطاعت۔ ژٕے بالغ چھکھ، ژٕ کیازِ نہٕ مانان نکاح کرُن؟ دوٚپُن، بہٕ چھَس نہٕ کران نکاحس انکار، مگر مےٚ ؤنِو نکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ اللہ اکبر۔ کوٗر کیٛاہ چھِ ٲسمٕژ؟ ییٚتہِ چھا سانٮ۪ن کورٮ۪ن پتہ؟ سانٮ۪ن گوٚبرن چھا پتہ؟ دوٚپُن، بہٕ نہ حض چھَس خاندرس کران انکار، بہٕ حض مانہٕ پننِس مٲلۍ سُنٛد، مگر تُہۍ چھِو روحٲنی مٲلۍ صلی اللہ علیہ وسلم، تُہۍ ؤنِو مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس أکِس رِوایتس منٛز، فإنما هو جنتك ونارك، اے گوٚبرا، خاوندٕے چھُے جنت تہٕ خاوندٕے چھُے جہنم۔ خاوندٕ سٕنٛز کٔرٕتھ اطاعت تہٕ جنت دی پروردگار، خاوندٕ سٕنٛز کٔرٕتھ نافرمٲنی، جنتُک دٲخلہٕ چھَنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ پروردگار۔ وَلہٕ بول خاوند کوٗتاہ اہم۔ فرموس، ییٚمہِ سٕنٛدِس نکاحس اندر آیکھ، ہرگاہ خاوندس زخم آو، زخمس چھُ خوٗن جٲری، ژٕ چھکھ نہٕ أنٛدرٕ کنہِ کاٹن کڑان، سکارف کڑان، ژٕ چھکھ نہٕ أنٛدرٕ کنہِ دٔج کڑان، امہِ دجہِ سۭتۍ چھکھ خوٗن صاف کران، ژٕ چھکھ پننہِ ٲسہٕ منٛز زٮ۪و نٮ۪بر کڑان، امہِ پتہٕ چھکھ خاوندٕ سٕنٛدِس زخمس کران خوٗن صاف۔ مگر سا تھٲیزِ یاد، یوٗتاہ کرنہٕ پتہٕ تہِ چھُ اسلام ونان، ما ادیت حقها، وُنہِ تہِ کوٚرُتھ نہٕ خاوندٕ سُنٛد حق نکھٕ والنُک کردار پیش کینٛہہ۔ وُنہِ تہِ ووٚتھ نہٕ سُہ خاوندٕ سُنٛد حق نکھٕ۔ دۄشوٕنی آو وننہٕ، کورٮ۪ن تہِ تہٕ لڑکن تہِ۔ ژٕ ہا تھٲوزٮ۪ن خۄش، کھیٲوزٮ۪ن، چٲوزٮ۪ن، کِتھ پٲٹھۍ کھیاوِہن تہٕ چاوِہن۔ لڑکس آو وننہٕ، ییٚلہِ پانس آسٮ۪کھ کھٮ۪وان، پنٕنۍ خاندارِنۍ تہِ کھیٲوزٮ۪ن۔ اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ لُقمہٕ کٔمِس ترٛایَکھ؟ یُس لُقمہٕ خاندارنہِ ٲسس ترٛایَکھ، سُہ لیکھی صدقس منٛز، اجر و ثوابس منٛز پروردگار۔ کیٛاہ ترٛایَکھ؟ ٲسس منٛز۔ اگر ییٚتہِ ترٛاوو، حالت روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھِ؟ خرابٕے گژھِ نا؟ ییٚتہِ کُس گوٚو اصل؟ یُس چوب دی۔ یُس چوب دی خاندارنہِ، سُے گوٚو؟ فرموکھ، سُہ گوٚو نہٕ اصل۔ یُس خاندارنہِ محبت دی، سکوٗن دی۔ أتھۍ سۭتۍ کرو اختتام ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، کورِ مالیو، گوٚبُر مالیو، یُس پانہٕ ؤنۍ چھُ کوٚرمُت اقرار سخن، پانہٕ ؤنۍ چھُ کوٚرمُت ایگریمنٹ، پانہٕ ؤنۍ چھُ کوٚرمُت قول و قرار، سُہ کٔرۍزیو برابر۔ یہِ کینٛژھا پانہٕ ؤنۍ قول و قرار چھُ کوٚرمُت، سُہ کٔرۍزیو برابر۔ پننہِ زبٲنۍ ہُنٛد سخن کٔرۍزیو برابر۔ اللہ تعالیٰ کیٛاہ چھُ ونان؟ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ تیٚلہِ کٔرِو اعمالن اصلاح پروردگار، گۄنہن کٔرِو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ اللہ بزرگ و برترس، یُس اطاعت کرِ رسول اکرم صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاح چھِ ترٛےٚ چیٖز کامیٲبی۔ اکھ گوٚو یِمن دۄن بٲژن، ییٚلہِ نکاح گژھِ، یِم کرن پنٕنۍ زندگی بسر۔ مگر اسلام چھُ ونان، "ومن آیاته ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا وجعل بینکم مودة ورحمة۔" رب فرماوان، میانٮ۪ن نشٲنین منٛز چھِ، مےٚ کٔر مردس نِش أمۍ سُنٛد جورٕ پٲدٕ۔ کمہِ خٲطرٕ؟ "لتسکنوا الیہا"، تاکہِ یہِ مرد کرِ سکوٗن حٲصِل کٔمِس نِش؟ خاندارنہِ نِش، گرٕ واجنہِ نِش۔ امیُک مطلب گوٚو، نکاحُک گۄڈٕنیُک مقصد چھُ یِمن دۄن بٲژن گژھِ سکوٗن دیُن پروردگار۔ کیٛاہ گژھٮ۪کھ دیُن؟ دوٚیِم، "وجعل بینکم مودة"، بیٚیہِ یِمن دۄن درمیان گژھِ انتہا درجُک محبت ترٛاوُن، انتہا درجُک۔ ترٛیٚیِم، "ورحمة"، یِمن گژھِ پانہٕ ؤنۍ أکِس اکھ سمجھنُک دیُن توفیق پروردگار۔ اکھ گژھٮ۪کھ پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ آسٕنۍ، بیٚیہِ گژھٮ۪کھ محبت آسُن، بیٚیہِ گژھٮ۪کھ سکوٗن آسُن۔ یی چھُ نکاح، یی چھِ اتھ پانہٕ ؤنۍ یتھ أسۍ حقوق الزوجین چھِ ونان، یِم پانہٕ ؤنۍ حقوق چھِ۔ البتہ یُس کٔشیٖرِ اندر کمزوری چھِ، سُہ چھُ یہِ کہِ ییٚتہِ چھِ سمجھان، ییٚلہِ بچی رۄخصت گٔے، حصہٕ تہِ گوٚو تٔتھۍ سۭتۍ شاید، بچی چھُنہٕ وۄنۍ یتھ گرس سۭتۍ تعلق روزان کینٛہہ، بچی چھُنہٕ وۄنۍ شاید مالنہِ حق بنان پننہِ حصہٕ خٲطرٕ کٕہٕنۍ۔ یہِ سٲرٕے چھِ جہالت، یہِ چھِ وراثتٕچ حق تلفی۔ اور اکھ چیٖز گژھِ تھاوُن یاد، اسہِ گامس اندر، قصبس اندر، شہرن اندر چھِ أسۍ پننہِ بچی وراثت نِش کران محروم، یُس کبیرہ گۄناہ چھُ۔ علماہن چھُ یہِ تشویش، یُس أمۍ سٕنٛز وراثت کھیٚیہِ، اللہ تعالیٰ گوٚژھ نہٕ أمۍ سٕنٛز عملہٕ، ییٚمۍ أمِس وراثت کھیٚمٕژ آسہِ، محشرس منٛز گوٚژھ نہٕ أمۍ سٕنٛز عملہٕ أمِس وٲرِث درس دیُن پروردگار۔ یہِ گوٚژھ نہٕ خٲلی روزُن۔ اس لیے چھُ حق بنان، بچی چھُ مالیُن ہمیشہِ، تٔمِس چھِ وراثت برابر، بٲیِس چھُنہٕ کٕہٕنۍ تہِ حق بنان۔ اگر تۄہہِ وراثت نِش پتہٕ دی نہٕ سُہ تٔمِس مالیُن یِنہٕ، وراثت نِنہٕ پتہٕ تہِ چھُ أمِس مالنِس پٮ۪ٹھ برابر حق، تٔمِس گژھِ پرٛٮ۪تھ ساتہٕ آنر آسُن، ریگارڈ آسُن، ریسپیکٹ آسُن۔ مگر اسہِ گامہٕ کٮ۪ن چھِ کمزوری، أسۍ چھِنہٕ پننٮ۪ن بچن وراثت دِوان کینٛہہ۔ یہِ جہالت کٔرِو دوٗر، پننٮ۪ن بچن دِیِو برابر۔ لڑکن چھُ ڈبل اور کورٮ۪ن چھُ اکھ حصہٕ کوٚرمُت قرآنِ مجیدن پانے بیان۔ لہذا تتھ سلسلس اندر گژھِ نہٕ کُنہِ تہِ ساتہٕ بخل کرُن، کُنہِ تہِ ساتہٕ پنُن پان کمزوری منٛز پیش کرُن۔ یی چھُ دیٖن، یی چھُ اسلام۔ رب العالمین کٔرِن یِمن جوڑن سکوٗن زندگی عطا، مودت زندگی عطا، کامیاب تہٕ کامران زندگی عطا۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمانن دیٖن و دُنیا آباد۔ یِم یتھ گامس منٛز بیمار، تِمن شفا۔ یہِ گوٚبُر تہِ چھُ اسہِ اکھ شاید وٕنکیٚنس ناکح بیمار، پروردگارا یِمن تہِ کر شفائے کاملہ عطا، شفائے عاجلہ کر عطا۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، یِم گرن اندر بیمار تِمن کر شفا۔ پروردگارا سٲنِس اتحادس کر رٲچھ، سٲنِس اتفاقس کر رٲچھ، سٲنِس مودتس کر رٲچھ، سٲنِس محبتس کر رٲچھ، سٲنِس اخوتس کر رٲچھ۔ اسہِ دِ طاعون تہٕ وبا نِش نجات۔ پروردگارا یہِ سورُے علاقہٕ کرُن دیٖنہٕ سۭتۍ عبدالآباد۔ یِہنٛدٮ۪ن باغاتن کر برکت، فصلس کر برکت، نڑِ مزوٗرن کر یٲری، تٲجر پیشن کر یٲری۔ ییٚمہِ علاقہٕ کٮ۪ن علماہن کر عزت و وقار عطا، تٲجرن کر عزت و وقار عطا، سارنٕے مسلمانن کر عزت و وقار عطا۔ پروردگارا، ییٚمہِ سفرٕ پٮ۪ٹھ أسۍ آیہِ، یِم تتھ سفرس اندر، پروردگارا، تِم تہِ واتناوُکھ پننِس گرس تام۔ سارنٕے مسلمانن کر یتھ دُنیاہس اندر تہِ عزت و وقار عطا، آخرتس اندر تہِ سرخ رویی عطا۔ أسۍ چھِو تۄہہِ سارنٕے ہٕنٛدۍ مشکوٗر ممنوٗن۔ البتہ نکاح کاکد چھِ وۄنۍ اسہِ تحریر کرنے، گۄڈٕ کرو تِم تحریر، تمہِ پتہٕ پرو ایجاب و قبول اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ احسان سۭتۍ، تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن اندر۔